अस्सलाम वालेकुम। असेस बने फ्रंट पॉकेट ऑक्स वीडियो अमरूंड मगर इशरादार फेरन ये फ्रंट पॉकेट्स बनाऊं तो अच्छा इस बनाओ इस वीडियो मगर ये पाइपिंग थे इशरादार फेरन शिम वाले एक सम चंद बनाऊं ना आखिर ये पर्ट आक लगाने पैटे इतने ने सूट फेरन चाहिए वन ब्याग तेरी एक चीज ये इतने से कुछ कट करे یتنس ہیکو أسۍ پٔٹۍ لگٲیِتھ اتھ ییٚمہِ آیہِ یِتھ کٔنۍ تہِ بنہِ یتھ چند تہٕ واٹس منٛز تہِ بنہِ چند أسۍ بناوو یتھ واٹس منٛزٕے چند کیازِ کہِ اسہِ چھُ پایپِنگ دار أسۍ کرو یتھ کٲم أسۍ وَلو ہیٚرِ پٮ۪ٹھ اردہ آنچہِ ڈاوُن چند سُہ ترٛاوو أسۍ مارک اردہن آنچن پٮ۪ٹھ اَمہِ پَتہٕ کَرو أسۍ شانچ اَتھ چَند گوٚل یہِ ترٛاوَس مارٕک اَتھ یِہوٚے مارٕک ترٛاوو سیم بیٚکہِ سایڈٕ تہٕ بیٚیہِ دِمو اَتنَس أسۍ ژیپ اَکھ وۄنۍ چھِ اَسہِ اَتھ اِنَر پاکٮ۪ٹٕس ژَٹٕنۍ یُس أسۍ اِنَر پاکٮ۪ٹ چھِ ژَٹان أسۍ چھِ اَتھ راوُنٛڈ شیپ دِوان دوٚیِم کَتھ چھِ أسۍ بَہَن چھِ اَتھ لینٛگٕتھ ژَٹان اَتھ چھِ اَکھ وجہ کہِ اگر چَندَس منٛز أسۍ کانٛہہ چیٖز تھاوو یہِ گژھِ اَتھ منٛز روزُن یہِ گژھِ نہٕ ؤسۍ پیوٚن کینٛہہ اگر أسۍ چَند ژَٹو یِتھَے کٔنۍ سیوٚدُے یِتھ کٔنٮ۪تھ بَناوو أسۍ چَند اَکھ تَتھ منٛز پیٚیہِ یہِ ؤسۍ تَتھ منٛز چھُنہٕ دَران کِہیٖنۍ اَمی چھِ اَسہِ یِہوٚے پَنُن طٔریٖقہٕ ٹھیٖک کہِ أسۍ تھاوو چَند تھوڑا زیوٗٹھ یہِ گژھِ تھوڑا سرٛون چَند اَسہِ ترٛاوو اَتھ لینٛگٕتھ بَہانچ یِتھ کٔنۍ أسۍ باقٕے پھٮ۪رنَن چَند چھِ ژَٹان ژَٹو أسۍ سیم تِتھَے کٔنۍ ٲٹھ آنچہِ تھاوو یَپٲرۍ ٹاپ پٮ۪ٹھ تھاوو ٲٹھ آنچہِ یوٚتَتھ تامَتھ ہُتھ چَندَس چھِ أسۍ ڈۄڈ گٲنٛٹہٕ اَژان اَندَر یَتھ ہَسا اوس اَکٕے گٲنٛٹہٕ اَندَر دِمو أسۍ أتی شیپ تہٕ یَتھ چھِ ساڑ ٲٹھ آنچہِ وِڑِتھ یَتھ چھِ ساڑ ٲٹھ آنچہِ ٹھیٖک وِڑِتھ کیٛازِکہِ اَسہِ چھُنہٕ یہِ یَتھ منٛز سُہ یُس اَسہِ ہُتھ پھٮ۪رن آسان ڈۄڈ گٲنٛٹہٕ پٔٹ لَگان سُہ ڈۄڈ گٲنٛٹہٕ چھِ تَتھ کَم گژھان یَتھ گژھِ نہٕ تہِ کِہیٖنۍ ییٚتہِ چھِ یہِ ساڑ ٲٹھ آنچہِ چَندَس پاکٮ۪ٹَس وٕٹِتھ سٮ۪ٹھاہ أسۍ کَرو ییٚتہِ یورٕ راوُنٛڈ تہٕ بیٚیہِ دِمو أسۍ یورٕ اَتھ شیپ ییٚمہِ آیہِ اَمہِ سۭتۍ ٲسۍ زٕفر پھٮ۪رنہٕ منٛز اَمہِ پَتہٕ کَرو أسۍ کٲم اَتھ چھُ اَستَر تہٕ اَستَرٕکۍ ژَٹو أسۍ زٕفر بیٚیہِ تہٕ یَتھ چھُنہٕ اَسہِ لۄکُٹ بوٚڑ ژَٹُن کِہیٖنۍ یِم چھِ اَسہِ برابر ژَٹُن ژۄنوَے أسۍ تھاوو ہورٕے کَپرٕ ہُنٛد تامَتھ أتی ژوٚٹ اَسہِ سورُے برابر ییٖژاہ ہن ترٲو اَسہِ فِلحال ایٚکٕسٹرا یِمن لگہِ پَتہٕ کَنیکشن کرنَس اگر یِم پانہٕ ؤنۍ گٔے برابر اَسہِ چھُنہٕ اَتھ پیٖس ترٛاونُک ضوٚرَتھ تیٚلہِ کِہیٖنۍ یَتھ چھِ اَسہِ یِمے یہِ ژَٹٕنۍ اَتھ چھُنہٕ اَسہِ ہُم پَچہِ زٕ ژَٹنہِ چَند بَناونُک پٮ۪ٹھٕ کِہیٖنۍ یَتھ پھٮ۪رنَس ہاوو تۄہہِ اِنشاء اللہ اَسہِ سِٹِچِنٛگ تہِ پایپِنٛگ تہِ پاکٮ۪ٹٕس چھِ ہاونی کَرے اَسہِ یِم چَندٕ کٔرۍ اَسہِ اَتھ وٕنی کَٹ وۄنۍ ہاوو تۄہہِ یِم بَنان کِتھ کٔنٮ۪تھ اَسہِ چھِ ییٚتہِ پھٮ۪رنَس بَناوُن فرٛنٛٹ پاکٮ۪ٹٕس رادَس منٛز تہٕ مگر یَتھ پایپِنٛگ تہِ کَرٕنۍ پایپِنٛگ چھِ اَسہِ ریڈی میڈ أنۍمٕژ أسۍ لَگاوو اَتھ یِہوٚے یِم چھِ اَسہِ چَندٕ کٔرۍمٕتۍ کَٹ تہٕ پایپِنٛگ لَگاونہٕ خٲطرٕ چھِ اَسہِ ضوٚرَتھ ہاف پٲر یُس أسۍ ہاف فُٹ لَگو یَتھ مِشیٖن یہِ چھُ مارکیٹَس منٛز اٮ۪ویلیبٕل اَسہِ چھِ یَتھ کَٹ زٕ دِتمٕتۍ تِتنَس ییٖژاہ ہَن پٮ۪ٹھ لَگہِ چَندٕ ییٚتہِ پٮ۪ٹھ یور تامَتھ ییٖژاہ ہَن لاگو أسۍ پایپِنٛگ اَمہِ ہیوٚر ترٛاوو أسۍ اَکھ گٲنٛٹہٕ پایپِنٛگ یِتھَے کٔنۍ ترٛاوو اَکھ گٲنٛٹہٕ بۄن تہِ اَمہِ کھۄتہٕ پایپِنٛگ یُس اَتھ یُس کھٔژُل ہیوٗ سایڈ چھِ یہِ کَرو أسۍ نٮ۪بَر کُنَتھ
یا پرفیرنس چھِ تہٕ أسۍ ترٛاوو اَتھ سِلٲے ہاف پٔر سۭتۍ اَمہِ مارکہٕ پٮ۪ٹھ بٔنمِس مارکَس تامَتھ یُس اَہن چَندٕ گول چھُ بَس تِژھٕے ہُنٛد سِلٲے یَتھ تہِ ہاو بہٕ اَکوے پاکٮ۪ٹ بَنٲیِتھ بیٛاکھ آسہِ سیم تی اَمہِ برونٛٹھ ہٲے مےٚ ہُم بیگی پھٮ۪رنَس یِم فرٛنٛٹ پاکٮ۪ٹ بَنان چھِ مگر یَتھ راتھ دار پھٮ۪رنَس چھُنہٕ ہومُت کینٛہہ وَنہِ ہاو راتھ دارَس تہِ اَسہِ چھِ یہِ پھٮ۪رنَس چَندَس اَستَر ژوٚٹمُت تہٕ یہِ تہِ لَگاوو أسۍ یہِ لَگاوو أسۍ أتھۍ سِلایہِ پٮ۪ٹھ یۄس أسۍ سِلٲے لَگٲو نی پھِرو دُبہٕ یہِ چَندَس یُس ییٚتنَس یہِ گول چھُ یہِ تھاوو اَکھ کٔنٛڈ ہیوٚر اَکھ کٔنٛڈ بۄن تہٕ یَپٲرۍ ترٛاوو أسۍ سِلایہِ پٮ۪ٹھ بیٛاکھ سِلٲے اگر نہٕ یَتھ پایپِنٛگ آسہِ ہا کِہیٖنۍ سیم گژھِ ہا یہِ توتہِ یِتھَے کٔنٮ۪تھ کَرہو أسۍ یہِ بنٛد یہِ چَندَس یہِ اَستَر یہِ پھِرو اَندَر کُنَتھ اَتھ بَنہِ ہا رَبَر پٕلازوٕکۍ پٲٹھۍ چَندٕ مگر اَسہِ یَتھ پایپِنٛگ تہٕ أسۍ کَرو اَمی آیہِ وۄنۍ پَتہٕ دِمو أسۍ کَٹ اَتِنَس اَتھ سِلایہِ تامَتھ کَرو أسۍ کَٹ ہیٚرِ تہِ تہٕ بۄنہٕ تہِ یُس یہِ اَستَر چھُ یہِ پھیرِ اَندَر کُنَتھ تَتہِ بَچہِ پایپِنٛگ یَتھ ییٚتہِ پٮ۪ٹھ یور تامَتھ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ پٲر منٛز سِلٲے اَکھ یُس یہِ پایپِنٛگ ہُنٛد کوٗن چھُ بَچان یا تہٕ ہٮ۪کو أسۍ پھٮ۪رنَس تَل اَپٲری بٔرِتھ نَتہٕ ہٮ۪کو نٮ۪بَر کُنَتھ تھٲیِتھ تھاوٕنۍ نٮ۪بَر کُنَتھ یہِ گژھِ پَتہٕ راتَس جوڑ دِمو ہونٛزَس سۭتۍ یہِ گژھِ تٔتھۍ منٛز یَتھ یہِ چَندٕ بَناوُن چھُ اَمہِ کھۄتہٕ واریاہ ایٖزی یُس اَسہِ کوٹ ٹایپ پھٮ۪رنَس چَندٕ بَنوو تَتھ چھُ پٮ۪وان ژَٹُن چَندٕ گول وَندٕ گول یَتھ چھُنہٕ پٮ۪وان یہِ کَرُن یَتھ ہیٚکہِ تَمہِ آیہِ تہِ چَندٕ بٔنِتھ تیٚلہِ چھِ ییٚتِنَس اَتھ کَٹ کَرُن تہٕ تَمہِ آیہِ چَندٕ بَناوُن یا ہٮ۪کو أسۍ ییٚتِنَس اَکھ پٔٹ اَکھ پھَسٲیِتھ سۄ نیرِ یور تامَتھ نٮ۪بَر تِتھ کٔنۍ تہِ بَنہِ وۄنۍ وٕچھو أسۍ أنٛدرۍ گوٚو یہِ چَندٕ یُس حظ اَکھ پھَر چھُ ژوٚٹمُت پھٮ۪رنُکُے اَتھ تھاوو أسۍ بُتھ اَندَر کُنَتھ تہٕ ترٛاوو ژےٚ چَندَس پٮ۪ٹھ یِتھ کٔنٮ۪تھ پَتہٕ دِمو اَتھ پھٮ۪رنَس أنٛدۍ أنٛدۍ سِلٲے ہُتھ اَسترَس سۭتۍ دِمو یِمَن چَندٕ پھٮ۪رَن دۄشوٕنی پانہٕ ؤنۍ سِلٲے اَکھ چھُ اَسترُک بیٛاکھ چھُ پھٮ۪رنُک یِم زٕ جوڑوکھ أسۍ پانہٕ ؤنۍ یَتھ کٔر اَسہِ یَپٲرۍ یَپٲرۍ سِلٲے اَستَر پھَرَس سۭتۍ اَمہِ پَتہٕ چھِ یہِ نیٚبٕرۍ ییٚتِنَس ییٚمہِ آیہِ اَتھ سُہ بٔنِم یُس اَسہِ وٕنی چَند پیٖس لوگ سُہ چھُ اَتھ بۄنہٕ یَتھ چھِ ییٚتِنَس کٲم کَرٕنۍ اَکھ چھِ ٹھوک گَنڈُن ہیٚرِ بۄن گَنڈو أسۍ ٹھوک اَکھ تہٕ یہِ اوس فرٛنٛٹ پاکٮ۪ٹ اَتھ پھٮ۪رنَس یہِ اوس واریاہ ایٖزی وۄنۍ بَناوو أسۍ سیم بیٛاکھ پاکٮ۪ٹ تَمہِ دۄہ چھُ چَند ہیر تہٕ اَسہِ اوس نہٕ یَتھ پٔتمہِ لَٹہِ تھوٚمُت یہِ کَپُر ٹُکُر تھَیو ییٖژاہ ہَن اَسہِ علاوٕ بیٚیہِ لَگہِ بَکار پَتہٕ وۄنۍ یِم چھِ یِم پانہٕ ؤنۍ گژھان کَنٮ۪کٹ اَتِنَس وۄنۍ پیٚیہِ نہٕ اَتھ پیٖس اَسہِ ترٛاوُن سۭتۍ کِہیٖنۍ وۄنۍ دِمو أسۍ پانہٕ ؤنۍ یِمَن سِلٲے صرف ترٛٲو أسۍ مارکہٕ یَتھ کہِ یہِ کَتِنَس چھُ بیٚہوان أتی رٔٹِتھ دِمو اَتھ سِلٲے أسۍ بیٚہنو أسۍ پنٛنہِ جایہِ اَمہِ پَتہٕ دِمو اَتھ سِلٲے
چَن پانہٕ ؤنۍ کَنیکٹ. یَتھ چھِ اَسہِ اَستَر لاگُن بٕتھمِس فَرَس, تَمہِ پَتہٕ کَرو أسۍ اِنٹَر لاک. باقٕے چھِ اَسہِ اِنٹَر لاک کوٚرمُت, اَسہِ چھِ ییٚتہِ یوت اِنٹَر لاک کَرنَے. اَسہِ چھِ بیٚیہِ یِم نَرٮ۪ن خٲطرٕ پَلیٹ زٕ ژٔٹۍ, سُہ نَرٮ۪ن پٮ۪ٹھ ڈِزایِن لاگو یَتھ, یَتھ تہِ أسۍ پایپِنٛگ کَرٕنۍ. اَسہِ چھِ ہاف پٔر لٲگتھٕے وٕنۍکٮ۪نَس, أسۍ کَرو گۄڈٕ یَتھ تہِ پایپِنٛگ, ہاف پٔر کَڑو تَمہِ پَتہٕ نٮ۪بَر. أسۍ کَرو ہیٚرمہِ سایڈٕ پایپِنٛگ. برابر کھولو أسۍ کوٗنَس کُنَتھ یہِ ہیوٚر کوٗنَس نِش, اَمہِ پَتہٕ کَرو أسۍ یہِ بۄن کُنَتھ فولڈ بیٚیہِ. سیم لاگو أسۍ بیٚکِس, تھاوُس بُتھ ہیوٚر کُن, نٔرِس تھاوو بُتھ ہیوٚر کُنَتھ, یَتھ منٛز باگ ترٛاوو أسۍ پایپِنٛگ. یِمَن تَگان چھِ تِم ترٛاوَن یِتھَے کٔنۍ پایپِنٛگ ییٚتہِ, أکسٕے سِلایہِ منٛز کَرَن تِم بنٛد. مگر یِم نِو چھِ, بِگنٲرٕس چھِ, تِم کَرَن کٲم, تِم کَرَن گۄڈٕ پایپِنٛگ یَتھ سۭتۍ بنٛد, أکسٕے سِلایہِ منٛز کَرَن نہٕ کِہیٖنۍ, الگ الگ سِلٲے دِنۍ. رَٹو ییٚتہِ نَس نوٚر وۄنۍ دُبہٕ, کیٛازِکہِ اَسہِ لٔج یِمو پایپِنٛگ یَتھ آلرٔڈی, تہٕ یہِ پیٖس تہِ رَٹو أسۍ دُبَے. یِمَن چھِ دۄشوٕنی بُتھ بۄن کُنَتھ, تہٕ اورٕ یورٕ وٕچھو برابر چھا. اگر یہِ ہُرِ یہِ پیٖس, یہِ چھُ دۄشوٕ سایڈٕ ہُرراوُن, کَم گژھِ دۄشوٕ سایڈٕ ہیوٗوُے کَم کَرُن, اَتی سٮ۪نٹَر برابر. یورٕ رَٹو أسۍ برابر, تہٕ اَمہِ پَتہٕ ترٛاوو أتھۍ سِلایہِ پٮ۪ٹھ بیٛاکھ سِلٲے أسۍ. سِلٲے ترٛاونہٕ پَتہٕ کَڑو أسۍ ہاف فُٹ نٮ۪بَر, یَتھ ترٛاوو پٲرمہِ سِلٲے پٮ۪ٹھ. ہاف فُٹ کوٚڑ اَسہِ لوگو یَتھ نارمَل ڈَبٕل فُٹ. وۄنۍ یُس اَسہِ یہِ پایپِنٛگ پیٖس چھُ, یِتھ کَڑو أسۍ پایپِنٛگ اَصٕل پٲٹھۍ نٮ۪بَر, تہٕ واٹ کَرو کوٗشِش پَتھ کھالنَس, تہٕ پَتہٕ ترٛاوو أسۍ پٲرمہِ سِلٲے. اَکھ پٲر سِلٲے ترٛاوو أسۍ یَتھ, یورٕ گٔے اَتھ بٕتھِ سِلٲے تہٕ پایپِنٛگ تہِ گٔے اَتھ بٕتھِ. وۄنۍ ترٛاوو یِہوٚے سِلٲے پھِرو أسۍ یَپٲرۍ, ترٛاوو یورٕ کہِ سایڈٕ تہِ. یورٕ گٔژھ پایپِنٛگ اَتھ, پایپِنٛگ گٔژھ اَتھ سِلایہِ تَل بِہِنۍ اَصٕل پٲٹھۍ. اگر ہاپ پٲر کَمٕے پَہمَتھ سِلٲے گژھِ, سُہ چَلہِ اَتھ, مگر پایپِنٛگ گژھِ نہٕ یَلہٕ روزٕنۍ کُنی کِنۍ. یہِ گٔے أکِس نٔرِس پایپِنٛگ, سیم کَرو أسۍ بیٚکِس نٔرِس تہِ یِتھَے کٔنۍ پایپِنٛگ. پٮ۪نَل تہِ چھِ اَتھ اَستَر اَسہِ ژوٚٹمُت گۄڈَے, اَستَر لَگ بۄن چھِ اَتھ ییٖژاہ ہٕنۍ ژھوٚٹ یہِ اَستَر, کیٛازِکہِ اَتھ چھُ دَباو کَرُن. یہِ چھُنہٕ دَباوَس منٛز اَستَر بنٛدَس کَرُن کیٚنٛہہ, یہِ چھُ یَلہٕ تھاوُن. ییٚتنَس چَندَس نِش کَرو أسۍ کٲم, یُس اَسہِ سِلٲے چھِ ترٛٲومٕژ یَتھ اَمہِ برونٛٹھ ییٚتِنَس, اَمی سِلایہِ پیٚٹھۍ پَکو أسۍ, تاکہِ اَسہِ نَنہِ اٮ۪نڈَس پٮ۪ٹھ أسۍ کَپٲرۍ چھِ پَکان. ییٚتہِ چھِ ییٚتہِ نَس اَکھ کَٹ ژٮ۪پ اَکھ دِنۍ, یُس اَسہِ اَستَر یورٕ چھُ ہیوٚر بۄنہٕ پٮ۪ٹھ,
ییٚتہِ نَس مۄکلیو اَستَر أتِچ اَکھ ژیپ دِنۍ، یورُک اَستَر تہِ گژھِ اوٚتُے تام واتُن،